اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ ہمارا آج کا موضوع ہے عید۔ اَتھ لیکھو أسۍ اُردوَس، سِکِستھ کلاسُک اُردو، اَتھ لیکھو أسۍ مضموٗن آز عید۔ عید کے معنی ہیں خوشی۔ یہ خوشی کا تہوار ہے جو مسلمان مناتے ہیں۔ عیدیں دو ہیں، عید الفطر اور عید الاضحیٰ۔ عید الفطر وہ عید ہے جو رمضان کے روزوں کے خاتمے پر منائی ہے۔ فطر کے معنی ہے کھولنا، اس لیے جب ماہ رمضان کے 30 روزے ختم ہو جاتے ہیں تو ماہ شوال کی پہلی تاریخ کو روزہ کھول دیا جاتے ہیں اور عید منائی جاتی ہے اور لوگ خوشی سے پھولے نہیں سماتے، ایک دوسرے کو عید مبارک کہتے ہیں۔ روزے رکھنے سے مسلمان پر یہ بخوبی ظاہر ہو جاتا ہے کہ فاقہ کشی کی حالت کیا ہوتی ہے۔ عید کے دن مسلمان صاف ستھرے کپڑے پہنتے ہیں اور عید گاہ یا جامع مسجد میں جا کر نماز عید گاہ پڑھتے ہیں اور اس کے بعد وہ اپنے رشتہ داروں اور دوستوں اور عزیزوں کی ملاقات کو جاتے ہیں، خوشی سے ایک دوسرے کو گلے ملتے ہیں، غریبوں محتاجوں کو کھانا کھلاتے ہیں۔ دوسری عید جس کا نام عید الاضحیٰ ہے، ماہ ذی الحج کی 10ویں تاریخ کو منائی جاتی ہے۔ یہ عید الفطر کے 2 ماہ اور 10 دن بعد آتی ہے۔ اس عید کے دن مسلمان بھیڑ، بکری یا اونٹ وغیرہ کی قربانی کرتے ہیں۔ کہتے ہیں کہ رات حضرت ابراہیم علیہ السلام نے خواب میں دیکھا کہ میں نے خدا کے حکم سے اپنے بیٹے اسماعیل کو قربان کر رہا ہوں۔ صبح ہوئی تو انہوں نے یہ خواب اپنے بیٹے سے بیان کیا۔ بیٹا نے عرض کیا، آپ خواب سچا ہے۔ حضرت ابراہیم نے اپنے بیٹے اسماعیل کو منہ کے بل لٹکایا اور ذبح کرنے سے آمادہ ہوئے۔ ابراہیم، یہ تو محض تیرا امتحان تھا اور تو اس امتحان میں پورا اترا ہے، اس لیے اپنے بیٹے کو ذبح نہ کر۔ اسی میں قربانی کی یاد میں اہل اسلام کو قربانیاں کرتے ہیں اور خوشی مناتے ہیں اور ہر سال حضرت ابراہیم کی قربانی کی یاد تازہ کرتے ہیں۔ دَپان عیٖد چھِ اَسہِ زٕ، اَکھ عیٖد چھِ اَسہِ خوشی ہُنٛد تہوار، خوشی عیٖد ہُنٛد ہسا گٔے، خوشی گٔے عیٖد۔ دَپان سُہ ہسا چھُ خوشی ہُنٛد تہوار آسان، یہِ ہسا چھِ مُسلمان مَناوان۔ عیٖد چھِ مُسلمانَن زٕ، اَکھ چھَکھ بٔڑ عیٖد تہٕ بیٚیہِ چھَکھ، اَکھ چھَکھ لۄکٕٹ عیٖد، بیٚیہِ چھَکھ بٔڑ عیٖد۔ لۄکچہِ عیٖذ ہُنٛد ہسا چھِ روزٕ ییٚلہِ ختم چھِ گژھان تہٕ أسۍ چھِ عیٖذ صدقے فطر تہِ دِوان۔ یہِ چھِ آسان 30 دۄہَن ہُنٛد روزٕ۔ ییٚلہِ یِم ختم چھِ گژھان، اَسہِ ہسا چھِ خوشی میلان۔ پَتہٕ ہسا چھِ أسۍ گۄڈٕنِکۍ تٲریٖخ روزٕ ہٮ۪وان کھولُن تہٕ مَناوان چھِ۔ اَسہِ چھِ خوشی سۭتۍ واریاہ، واریاہ ہسا چھِ أسۍ خۄش گژھان۔ دَپان، أسۍ چھِ کَران أکِس بیٚکِس عیٖد مُبارک۔ دَپان، روزٕ والٮ۪ن ہسا چھِ مُسلمانَن تَران یہِ فِکرِ، ظٲہِر چھےٚ گژھان، أسۍ ہسا فاقہ کشش کی کیا حالت ہوتی ہے، أسۍ کِتھ کٔنۍ چھِ فاقہٕ دِوان، اَمِچ کشش کیٛاہ حالت چھِ آسان۔ دَپان، عیٖد دۄہ ہسا چھِ أسۍ مُسلمان لاگان صاف سُتھرٕ کپرٕ، گژھان چھِ عیٖد گاہَس منٛز نٮ۪ماز پَرنہِ، رِشتہٕ دارَن سۭتۍ چھِ، دوستَن سۭتۍ چھِ مُلاقات کران۔ کیٛازِکہِ عیٖد چھِ ہر أکِس خٲطرٕ، چاہے مُسلمان ٲسۍتَن یا أمیٖر ٲسۍتَن یا غریٖب ٲسۍتَن، یہِ چھِ اَسہِ ساروِیَن خٲطرٕ خوشی ہُنٛد دۄہ آسان۔ أسۍ ہسا أکِس بیٚکِس سۭتۍ ہسا چھِ أسۍ نالہٕ مٔتۍ کران، غریٖبَن تہٕ محتاجَن چھِ کھیٛاناوان تہٕ چیناوان۔ عیٖد چھِ زٕ آسان، أکِس گوٚو عیٖد الفطر، عیٖد الاضحیٰ، سُہ چھُ ذی الحج آسان 10مہِ تٲریٖخ، یہِ عیٖد، بٔڑ عیٖد۔ اَمہِ دۄہ ہسا چھِ 2 ماہ بعد ہسا چھِ یِوان، دۄیہِ ڈاے ریٚتۍ ہسا چھِ یِوان یہِ عیٖد۔ أسۍ ہسا چھِ مُسلمان اَتھ دۄہَس پٮ۪ٹھ کران کَٹھ، کَچہِ، اوٗنٹ وغیرہ کران چھِ قُربان۔ پَتہٕ ہسا اوس یہِ، أسۍ چھِ کران، مگر یہِ ہسا اوس حضرت ابراہیم علیہ السلامَس ہسا اوس آمُت خوابَس منٛز خۄدا دوٚپمُت اوسُس، ژےٚ ہسا چھُے حُکُم دِنہٕ یِوان، یِن ژٕ کَرُن سا پَنُن نیٚچو قُربان۔ أمۍ ووٚن یہِ خواب پنٛنِس نیٚچوِس، دوٚپنَس، آ، یہِ چھُے پوٚز۔ دوٚپنَس، یہِ چھُ خواب پوٚز، تہٕ ژٕ کر سا یہِ، آپ کا خواب سچا ہے؟ دوٚپنَس، چون خواب چھُ پوٚز۔ حضرت اسماعیل، أمۍ ہسا کوٚر پَنُن، ابراہیمَن پَنُن نیٚچو، وولُن زٔمیٖنَس پٮ۪ٹھ تہٕ لوگُن، پھِرنَس گردن تہٕ دوٚپُن، بہٕ کَرَن ذبح۔ مگر أمِس ہسا آیہِ پٮ۪ٹھَے غٲبی آواز، دوٚپہَس، یہِ چھُے ژےٚ امتحان، یہِ ژٕ ہسا امتحانَس ہسا وُتریٛاکھ ژٕ اَتھ امتحانَس منٛز، ژےٚ نہ سا چھُے نہٕ بَچہٕ کَرُن ذبح کِہیٖنۍ۔ أتھۍ قُربٲنی منٛز ہسا آو یہِ یاد کرنہٕ، اسلام قربان کرتے، یِم ہسا آے اہلِ اسلام، یِم ہسا آے أتھی پٮ۪ٹھ ہسا تھٲوٕکھ یہِ قۄربٲنی، کیٛازِکہِ یہِ ہسا تھوٚو فی ؤری ہر سال حضرت ابراہیم کی قربانی، ابراہیم سٕنٛز قۄربٲنی پٮ۪ٹھ ہسا آے یاد تازہ کرنہٕ۔ تہٕ وۄنۍ چھِ أسۍ کران تَنہٕ پٮ۪ٹھ، یہِ کران چھِ، کَٹھ چھِ کران، کَچہِ چھِ کران، داند چھِ کران، گٲو چھِ کران، أسۍ چھِ کران یِم جاناوار، یِم حلال جاناوار آسان، تِم چھِ أسۍ کران اَتھ دۄہَس پٮ۪ٹھ قۄربان۔ بَچو، یہِ تُلۍزیو پنٛنہِ کاپی پٮ۪ٹھ تہٕ بیٚیہِ کٔرۍزیو یاد۔ شیٚمہِ جمٲژ ہٕنٛدۍ بَچہٕ۔ باقٕے وَسَلام۔